اگر غلطی أسۍ کران چھِ، معصیت أسۍ کران چھِ، أسۍ چھا مانان اَسہِ کٔر غلطی؟ أسۍ چھا مانان اَسہِ کوٚر گۄناہ؟ نہ، لگ بگ چھِنہٕ أسۍ مانان۔ کیٛازِ؟ أسۍ چھِنہٕ پنٕنۍ بِڑیٖمی ترٛاونہٕ خٲطرٕ تیار۔ أسۍ چھِ دَپان کیٛاہ؟ شیطانن کرنٲوٕس غلطی، حالانکہ شیطانٕے چھُ کرناوان۔ یہِ تۄہہِ غلط فہمی گژھِ۔ أسۍ چھِ دَپان شیطانن کرنٲوٕس غلطی۔ بیٚیہِ کیٛاہ أسۍ وَنان؟ أسۍ چھِ دَپان اَدٕ کیٛاہ، پَتہٕ ٲس مےٚ گَرَس اَندَر بدل پُزِشَن۔ کیٛاہ چھُکھ وَنان ژٕ؟ اگر ژٕ تہِ آسٮ۪کھ تَتھ پُزِشَن پٮ۪ٹھ، ژےٚ تہِ لَگہِ ہے نہٕ چارٕ، ژٕ تہِ کَرِہَکھ گۄناہ۔ کیٛاہ چھُکھ ژٕ وَنان؟ پَتہٕ چھا چَلان؟ پَتہٕ چھُ پٮ۪وان سوٗدی کاربار کَرُن، پَتہٕ چھُ پٮ۪وان اٮ۪کاوُنٛٹ کھولُن، پَتہٕ چھُ پٮ۪وان KCC کَڑُن۔ اَمہِ بغٲر چھا چَلان؟ گوٚو پَتہٕ کیٛاہ یہِ وَنان؟ ہے، پَتہٕ چھُ پٮ۪وان رُشوت دیُن، کَتہِ اَندِ ہے پَتہٕ کٲم؟ تَتہِ نَے گژھِ دستخطٕے۔ گوٚو مُسلمانو، یاد تھٲیزیو، أسۍ کیٛاہ، أسۍ چھِ گۄناہ کران، اَصٕل پٲٹھۍ پانہٕ گۄناہ کران، مگر پٔرسٕنَل ریسپانسِبِلٹی چھِنہٕ أسۍ تُلنہٕ خٲطرٕ تیار، ذٲتی ذِمہ دٲری چھِنہٕ أسۍ ماننہٕ خٲطرٕ تیار، أسۍ چھِنہٕ یہِ گۄناہ قبوٗل تہٕ تسلیٖم کرنہٕ خٲطرٕ تیار گژھان کینٛہہ۔ گوٚو مُسلمانو، تیٚلہِ کیٛاہ کسر اَسہِ؟ أسۍ چھِ گۄناہ کران اَصٕل پٲٹھۍ، پانہٕ کران گۄناہ اَصٕل پٲٹھۍ۔ بعضے نفسِ امارہ چھا غٲلب سپدان، شیطان چھا غٲلب سپدان، یا دُنیہٕچہِ خواہشات چھا غٲلب سپدان؟ أسۍ چھِ گۄناہ کران، مگر أسۍ چھِ مانان اَسہِ کوٚر گۄناہ۔ أسۍ چھِ دَپان کینٛہہ نَتہٕ کینٛہہ، أسۍ چھِ کانٛہہ نَتہٕ کانٛہہ جسٹِفِکیشن دِوان، کانٛہہ نَتہٕ کانٛہہ جواز چھِ أسۍ تلاش کران۔ کیٛاہ؟ پَتہٕ ٲس ہُہ مجبوٗری تہٕ پَتہٕ ٲس یہِ مجبوٗری۔ گوٚو مُسلمانو، وۄنۍ کیٛاہ تیٚلہِ أسۍ یہِ کران؟ تَمیُک مطلب گوٚو، أسۍ چھِ تیٚلہِ شیطان سٕنٛدِس سُنتَس پٮ۪ٹھ عمل کران۔ یہِ نہٕ تۄہہِ شرارت کھسہِ، بِلکُل، أسۍ چھِ شیطان سٕنٛدِس سُنتَس پٮ۪ٹھ تیٚلہِ عمل کران۔ کیٛازِ؟ شیطانَن کیٛاہ ووٚن؟ شیطانَن ووٚن اللہ رب العزتَس کہِ ژےٚ پھِسلوتھس بہٕ، ژےٚ کرنوتھس بہٕ غلطی، ژےٚ ٲسٕے پتہ۔ سورۃ الاعراف پٔرِو، رۄب فرمان، قال فبما اغویتنی۔ رۄب فرمان کہِ أمۍ شیطانَن ووٚن، دوٚپُن، ہے اللہ رب العزتَن کوٚرُس بہٕ گُمراہ، أمی ڈولُس بہٕ، أمی کرنووُس بہٕ غلطی۔ گوٚو شیطان کیٛاہ کران؟ شیطان چھُ، ابلیس چھُ اللہ رب العزتس الزام لگاوان۔ مُسلمانو، أسۍ تہِ ما یی کران؟ أسۍ تہِ چھِ یی کران۔ واللہ العظیم چھِ أسۍ تہِ یی کران، مگر تھوڑا چھُ وۄنۍ آسان سون طریٖقہٕ ڈِفرنٹ، نتہٕ چھِ برابر أسۍ تہِ یی کران۔ وٕچھِو، گوٚو شیطانن دوٚپ، اللہ رب العزتن کوٚرُس بہٕ گُمراہ، رۄبس لگووُن الزام۔ سورۃ الاعراف ییٚلہِ أسۍ پران چھِ، ییٚلہِ أسۍ تہِ چھِ غلطی کران، مٔشِتھ چھِ گژھان، خطا چھِ سرزد سپدان، گۄناہ چھِ کران، پتہٕ چھِ أسۍ تہِ پننِس پانس جواز، امہِ گۄنہُک جواز دِنٕچ کوٗشِش کران۔ أسۍ چھِ دپان، نعوذ باللہ، یہِ اوس رۄب سٕنٛدِ طرفہٕ میٲنِس تقدیٖرس لیکھِتھ، اتھ اندِ ہا نہٕ، مےٚ اوس یہِ کرُن، مےٚ اوس یہِ کرُن۔ أسۍ چھِ پتہٕ سورُے تقدیٖرسٕے کھالان بارِ، رۄبسٕے کھالان بارِ، حالانکہِ یہِ چھُ پوٚز۔ کینٛہہ چیٖز چھِ مُتعین آمٕتۍ کرنہٕ، تِم ہیٚکن نہٕ تبدیٖل گٔژھِتھ، لیکن تمیُک مطلب گوٚو نہٕ ہرگز تہِ یہِ کہِ انسانس کیٛاہ چھنہٕ دِژمٕژ رۄبِ کایناتن فری وِل۔ انسانس چھِ اختیار کینٛژن معاملن منٛز، واریاہن معاملن منٛز اللہ رب العزتن دیُتمُت۔ تیٚلہِ چھُنہٕ انسان رۄبِ کایناتس برونٛٹھ کنہِ جواب دہ سپدن وول۔ تیٚلہِ پرٛژھٮ۪س نا رۄب، ییٚلہِ نہٕ اَسہِ پنٕنۍ مرضی تھایہِ ہے رۄب، ییٚلہِ نہٕ اَسہِ فری وِل تھایہِ ہے رۄب، رۄب پرٛژھِ ہا اَسہِ تیٚلہِ؟ تیٚلہِ کَتہِ پرٛژھِ ہا اَسہِ رۄب؟ گوٚو رۄبن چھِ انسانس اختیارات کینٛہہ دِتمٕتۍ، تِمن مُتعلق کرِ ضروٗر پرٛژھ گٲر ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ گوٚو بہرحال أسۍ چھِ پتہٕ دَپان، نہ، مےٚ اوس تقدیٖرٕے یُتھُے۔ پتہٕ چھِ أسۍ گۄناہس لاگان جسٹِفِکیشن دِنۍ۔ گوٚو یُس طرزِ عمل اختیار کرِ، یُس زن یِتھ پٲٹھۍ جواز ژھانڈنٕچ کوٗشِش کرِ، یہِ چھُ رۄبس الزام لگاوان۔ اور یاد گژھِ تھاوُن، یہِ چھُ شیطان سٕنٛز پیروی کران، یہِ چھُ شیطان سٕنٛدِس سُنتس لول بران اور یہِ چھُ شیطان سٕنٛز سُنت اپناوان۔ بہرحال آسہِ نہٕ أمِس بظٲہِر خیال، نہ، نہ، یہِ آسہِ بظٲہِر غٲفلٕے۔ کیٛازِ یہِ ما چھُ اُکُن غور فِکر کران، بہٕ کپٲرۍ چھُس کران گۄناہ، بہٕ کپٲرۍ چھُس کران ثواب۔ أسۍ ما چھِ زیادٕ اُکُن سنان۔ گوٚو مُسلمانو، سیوٚد آسہِ حقیٖقتس اندر اکھ انسان، اکھ مُسلمان شیطان سٕنٛدِس سُنتس پٮ۪ٹھ عمل کران۔ ییٚلہِ جسٹِفِکیشن لاگان چھُ دیُن، ییٚلہِ لاگان چھُ جواز ژھانڈُن، تَمیُک مطلب گوٚو یہِ چھُ اللہ رب العزت سٕے الزام لگاوان۔ یہِ چھُ وَنان سیوٚدُے، فبما اغویتنی، کہِ یا اللہ، ژےٚ اوسُتھ میٲنِس تقدیٖرس اندر تھوٚمُت، مےٚ کوٚرُے تَمے، اَتھ چھُنہٕ مسلَے، ژےٚ کوٚرتھس بہٕ نعوذ باللہ گُمراہ۔ گوٚو مُسلمانو، اَسہِ پَزِ نہٕ یہِ ہن کَرٕنۍ کینٛہہ، اَسہِ پَزِ نہٕ یُتھ طریٖقہ کار اَپناوُن کینٛہہ، بلکہِ گۄناہ گژھِ، غلطی گژھِ، اِنسانَس پَزِ سُہ تسلیٖم کَرُن، ہو نا، مےٚ گوٚو خطا، مےٚ گٔے غلطی، مےٚ گوٚو گۄناہ۔ اَمیُک احساس گژھِ پنٛنِس پانَس منٛز اُجاگر کَرُن ہمیشہِ، ییٚمہِ ساتہٕ تہِ گۄناہ سرزد سپدِ۔ گوٚو، ییٚلہِ گۄناہ سرزد سپدِ، ییٚلہِ أسۍ گۄناہ کَرو، ییٚلہِ أسۍ غلطی کَرو، پتہٕ آسہِ اَمیُک احساس، تَمیُک مطلب گوٚو، أسۍ چھِنہٕ شیطان سٕنٛدِس سُنتس پیروی کرن وٲلۍ۔ أسۍ کیٛاہ چھِ تیٚلہِ کران؟ أسۍ چھِ آدم علیہ الصلوۃ والسلام سٕنٛدِس سُنتس پٮ۪ٹھ عمل پیرا سپدان۔ گوٚو، أسۍ چھِ عمل پیرا سپدان کٔمۍ سٕنٛدِس سُنتس پٮ۪ٹھ؟ آدم علیہ الصلوۃ والسلام سٕنٛدِس سُنتس پٮ۪ٹھ۔ گوٚو، مُسلمانو، یِمے چھِ فرق یِمن دۄن منٛز۔ یِہے چھِ فرق یِمن دۄن منٛز۔ ہُمۍ تہِ کٔر غلطی، ییٚمِس تہِ گٔے لغزش سرزد، لیکن ہُمۍ ہوو پتہٕ ہٹ دھرمی، ہُمۍ لوگو اللہ رب العزت سٕے الزام، لیکن آدم علیہ الصلوۃ والسلامو کوٚر تسلیٖم، قبوٗل کوٚرُکھ یہِ گۄناہ، یہِ غلطی، لغزش، اور اَمہِ پتہٕ موٚنگُکھ رۄبِ کائناتس دُعا۔ گوٚو، آو وۄنۍ اَسہِ یہِ سمجھ کہِ اِنسان گژھِ نہٕ ہٹ دھرم بنُن، نہ، غلطی کٔر، احساس گژھِ اِنسانس آسُن اور کوٗشِش گژھِ کرٕنۍ دوٗر کرنٕچ یہِ غلطی، یہِ گۄناہ۔